أکِس جنگلس منٛز ٲسۍ کینٛہہ جانور بسان، یِم پانہٕ ؤنۍ واریاہ زیادٕ خۄش ٲسۍ آسان۔ یِمن اوس نہٕ کُنیُک خطرٕ باسان۔ ییٚلہِ یِمن کینٛہہ خطرٕ آسہِ ہے باسان، تَمہِ پتہٕ ٲسۍ یِم پانہٕ ؤنۍ اِکوَٹہٕ روزان۔ داند اوس یِمو زیُٹھ بنوومُت۔ داند سُنٛد مشورٕ ٲسۍ یِم مانان۔ یہِ یِمن داند آسہِ ہے ونان، تی ٲسۍ یِم کران۔ اگر یِمن کُنہِ جایہِ آسہِ ہے کُن گژھُن، یِم ٲسۍ گۄڈٕ داندس ہٮ۪وان مشورٕ۔ اَمہِ خٲطرٕ اوس یِمو داند بنوومُت مقدم، یعنی کہِ۔ اَکہِ دۄہ چھُ یِمن داند کران نصیحت، ونان چھُکھ کینٛہہ کتھٕ۔ او، آزا نیرزِ نہٕ میانہِ ورٲے اور کِہیٖنۍ۔ دپان ہا، اور چھُ سٕہہ آمُت جنگلس منٛز۔ دپان سُہ چھُ فاقے پٔتمٮ۪ن 10 دۄہن پٮ۪ٹھٕ۔ اس لیے روٗزیو ییٚتی، میانہِ اجازتہٕ ورٲے نیرزِ نہٕ اور کینٛہہ۔ ییٚلہِ نیرِو، تیٚلہِ نیرزیو مے سۭتۍ۔ مگر ہپٲرۍ چھُ آسان جنگلس منٛز پٔزۍ پٲٹھۍ اکھ سٕہہ آمُت، یُس پٔتمٮ۪ن 10 دۄہن پٮ۪ٹھ فاقہٕ چھُ آسان، ییٚمِس واریاہ زیادٕ بۄچھِ چھِ آسان لٔجمٕژ۔ تَمہِ پتہٕ چھُ یہِ سٕہہ کینٛہہ ونان۔ آز لٔج مےٚ واریاہ بۄچھِ۔ اگر نہٕ مےٚ آز تہِ شُکار بنیو، تیٚلہِ کیٛاہ کرٕ بہٕ؟ مےٚ چھُ باسان، بہٕ ہٮ۪کہٕ تیٚلہِ یِتھَے کٔنۍ مٔرِتھ۔ آز چھُ ضروٗری کُنہِ جایہِ کینٛہہ نتہٕ کینٛہہ شُکار اَنُن۔ اگر نہٕ آز تہِ بنہِ شُکار، مےٚ چھُ باسان، یِتھَے کٔنۍ ما ہٮ۪کہٕ بہٕ تیٚلہِ مٔرِتھ۔ اَمہِ پتہٕ چھُ سٕہہ کران پلان بۄن کُن وسنس۔ یہِ چھُ سونٛچان، بۄن کُن ما آسہِ کینٛہہ شُکار۔ مگر بۄن کُن چھُنہٕ أمِس کانٛہہ تہِ شُکار نظرِ گژھان۔ تَمہِ پتہٕ چھےٚ أمِس گژھان واریاہ زیادٕ تسلی۔ تسلی گٔژھِتھ چھُ آسان یہِ أکِس کُلِس تل بِہِتھ، ییٚلہِ یہِ تھکان واریاہ زیادٕ چھُ۔ تَمہِ پتہٕ چھُ یہِ دِوان اورٕ یورٕ نظر، لیکن أمِس چھُ یِوان اکھ گُر نظرِ، جنگلی گُر۔ یُتھُے أمِس سٕہس چھےٚ پٮ۪وان أمِس گُرِس کُن نظر، سٕہہ چھُ گژھان واریاہ زیادٕ خۄش۔ ہو ہو ہو، گُرِس پٮ۪ٹھ پیٚیہِ مےٚ آز نظر۔ أمِس نیران مےٚ آرام سان زٕ دۄہ، پٮ۪ٹھٕ چھُ یہِ جنگلی گُر۔ دۄن دۄہن کھٮ۪مہٕ بہٕ ناٹہٕ ییٚتہِ، ہو ہو۔ مگر گُر چھُ آسان یِم سارے کتھٕ بوزان سٕہہ سٕنٛز، سٕہہ کیٛاہ چھُ ونان۔ ییٚلہِ گُر یِم کتھٕ چھُ بوزان، گُر چھُ گژھان واریاہ زیادٕ پریشان۔ پتہٕ چھُ آسان پانسٕے سۭتۍ سونٛچان۔ سونٛچان سونٛچان چھُ أمِس دٮ۪ماغس منٛز اکھ آیڈیا یِوان۔ مےٚ باسان، اگر بہٕ ژلہٕ نا، یہِ کھیٚیہِ مےٚ یہِ سٕہہ۔ چھُنا صلاح أمِس وَنَے بہٕ ہُمَن گُپنَن ہٕنٛدٮ۪ن بارَن منٛز، تٔمِس داند سٕنٛدِس بارَس منٛز، یُس تِمو مقدم چھُ بنوومُت، یِتھ کٔنۍ بَچہٕ بہٕ تہِ، سٕہہ بَنہِ مےٚ دوس، بہٕ تہِ ہٮ۪کہٕ جنگلہٕ منٛز بٔچِتھ۔ اَمہِ پتہٕ چھُ گُر نیران سٕہس نِش یورَے، تاکہِ أمِس وَنہٕ بہٕ ہۄتھ جنگلس منٛز چھِ مقدم تہٕ بیٚیہِ چھِ تٔمِس تَتہِ زٕ نفر۔ ییٚلہِ سٕہہ وٕچھان چھُ گُر چھُ مے کُن پکان، سٕہہ چھُ گژھان واریاہ زیادٕ پریشان۔ ہتو یا مے کُن چھُ پکان، یہِ نہ یہِ بیٚیہِ کانٛہہ آسہِ گُر لٲگِتھ، یہِ ژھٕنہِ مےٚ کھٮ۪تھ ییٚتہِ نَسَن۔ ییٚلہِ گُر نزدیٖک ووت سٕہس، گُر چھُ پتہٕ سٕہس ونان، مہراج، مےٚ مہٕ کھےٚ ژٕ کینٛہہ، مےٚ چھِ پتہ ژٕ کیٛاہ اوسُکھ ونان، ژٕ اوسُکھ دپان بہٕ کھٮ۪مَن یہِ، مےٚ چھِ پَے ژٕ چھُکھ فاقے، ژےٚ وَنَے بہٕ تِژھ کَتھ، ییٚلہِ ژٕ کَتھ بوزَکھ، ژٕ گژھکھ خۄش گژھُن، مگر مےٚ مہٕ کھےٚ کینٛہہ۔ ییٚلہِ سٕہہ أمۍ سٕنٛز کَتھ چھُ بوزان، سٕہس چھُنہٕ بیٚہوان أمۍ سُنٛد کِہیٖنۍ تہِ۔ او، مےٚ مہ وَن یہِ کینٛہہ، بہٕ چھُس جنگلُک بادشاہ، مےٚ مہ وَن اَپُز کینٛہہ، مےٚ چھِ پَتہ ژٕ چھُکھ اَپُز وَنان۔ گُر چھُ أمِس قسم ہاوان، بہٕ چھُسے پوٚز وَنان، بہٕ چھُسے نہٕ اَپُز وَنان کینٛہہ۔ اے، بٕڈِ بَب سٕنٛزٕے درٛے، اگر بہٕ اَپُز چھُسے وَنان، اے، بہٕ حظ وَنَے ژےٚ تِژھ کَتھ، ژٕ حظ گژھکھ تیُتھ خۄش گژھُن، ژٕ گژھکھ ییٚتی میون بیسٹ فرٛٮ۪نٛڈ بَنُن۔ اچھا، وَن جلدی جلدی، کیٛاہ کَتھ چھےٚ ییٚمہِ سۭتۍ بہٕ خۄش گژھٕ؟ اگر نہٕ بہٕ خۄش گوٚسے، ییٚتی چَمَے خوٗن سورُے ییٚتی نَسَن۔ وَن جلدی جلدی، کیٛاہ کَتھ چھے؟ اَمہِ پَتہٕ چھُ گُر وَنان أمِس یورٕ ہُمِس مقدم سٕنٛدِس بارَس منٛز۔ اے، ہُتھ جنگلس منٛز حظ چھُ داند اکھ، بیٚیہِ چھُ کٲشُر گُر اکھ، بیٚیہِ چھِ تتہِ ہِرن۔ تِم حظ چھِ واریاہ دوس پانہٕ ؤنۍ، تِم چھِ آسان اِکوَٹہٕ۔ داند حظ چھِ مازس 2 کوینٹل، ژےٚ حظ نیرے نَے تتہِ 10 رٮ۪تھ، حظ نیرنَے ژےٚ تتہِ 10 رٮ۪تھ۔ اَمہِ پتہٕ چھِ یِم نیران مقدمس شُکار کرنہِ۔ گُر چھُ أمِس یِوان سۭتۍ، دپان چھُس، "وَلہٕ بہٕ ہاوَے کپٲرۍ چھے وَتھ۔" یپٲرۍ اوس گُر درٛامُت داند سٕنٛدِ اِجازتہٕ ورٲے چکرس۔ تٔمۍ اوس تتہِ لوگمُت وَدُن، بہٕ گژھٕ چکرس، گوٚمُت اوس پانے چکرس، لیکن أمِس ٲس نہٕ پتہ یہِ کینٛہہ سٕہہ چھُ پھیران۔ یُتھُے سٕہس أمِس گُرِس کُن نظر چھےٚ پٮ۪وان، سٕہہ چھُ گژھان حدٕ کھۄتہٕ زیادٕ خۄش تہٕ لاگان چھُس کرُن اٹیک۔ او، مےٚ بچٲیِو، او، مقدم، او، بہٕ کیٛاہ وَنان سٕہن، او، مےٚ بچٲیِو، او، مقدم، او، ژٕ اَن تہٕ 10 مقدم، توتہِ مانَے نہٕ بہٕ، اگر 20 مقدم تہِ اَنکھ، مےٚ وَنان جنگلُک بادشاہ۔ ایٹ لاسٹ چھُ سٕہہ أمِس گُرِس رٹان، بس چھُس کھٮ۪وان۔ چلو دوستو، یہِ ٲس سٹوری یوٚتُے تام۔ اگر پسند آیو، تیٚلہِ کٔرۍزیو ویڈیو لایک، بیٚیہِ کٔرۍزیو چینل سبسکرایب۔ مِلو وۄنۍ بیٚکِس ویڈیوس منٛز، دِیِو تیوٗت کال اجازت، خۄدا حافظ۔